اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ از کیٛاہ سا چھُ گوٚبرو اَسہِ پَرُن؟ از کیٛاہ سا چھُ گوٚبرو اَسہِ پَرُن؟ Red cross society. Class کیٛاہ سا چھُ گوٚبرو؟ کشمیٖری۔ کلاس کیٛاہ سا چھُ؟ ایٹتھ۔ سبجیکٹ چھُ کشمیٖری۔ ڈیٹ چھُ تۄہہِ گوٚبرو پتہ، از چھُ 26۔ ریڈ کراس سوسایٹی بارس منٛز پرو أسۍ، یہِ کیٛاہ گوٚو۔ یہِ چھُ لیسن نمبر 9۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ اتھ منٛز چھُ گۄڈٕ کینٛہہ لفظ۔ رضاکار، یہِ گژھِ وارٕ تھاوُن ذہنس منٛز۔ بحٲلی، بجٲیی، ڈبہٕ ڈاس، ڈُبہٕ ڈاس چھُ یہِ۔ ووکھٕ، اَڈموٗر، تٲجِر، بٮ۪ن۔ اَمیُک گژھِ پوٗرٕ پٲٹھۍ تھاوُن یارو خیال۔ یتھ وزنِس نِشانس، یُس تہِ کانٛہہ وزُل نِشان چھُ، یہِ چھُ آسان گوٚبرو یِتھ پٲٹھۍ، خاص کر اے تہٕ یہِ پلس۔ یہِ چھُ وزُل ریڈ نِشان آسان۔ اتھ وزنِس نِشانس چھِ ونان ریڈ کراس۔ سمجھ چھُوا یِوان؟ یُس تہِ یہِ وزُل نِشان آسہِ، اتھ چھِ ونان ریڈ کراس۔ یہِ چھُ اکھ مقبوٗل تہٕ مشہوٗر رضاکار تنظیٖم۔ سمجھ چھُسا یِوان گوٚبرو؟ پنُن پرزناوُن نِشان مُقرر کوٚرمُت۔ اتھ تنظیٖم چھُ ناو ریڈ کراس سوسایٹی۔ ہیزی ڈونائٹ اوس سوئٹزرلینڈُک اکھ تٲجِر۔ 1859 عیسویس منٛز ووت سُہ اٹلی۔ اَمی ؤری اوس اٹلی تہٕ آسٹریاہَس درمیان زبردست جنگ چلان۔ سمجھ چھُوا یِوان؟ زبردست جنگ چلان تہٕ اَتھ جایہِ ٲسۍ دۄنوٕنی مُلکن ہٕنٛدۍ فوج اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ اَتہِ ٲس لاشن امبر گٔمٕتۍ۔ امبر چھُوا پتہ، ییٚلہِ لاشہِ آسہٕ واریاہ پیٚمژٕ۔ شُرٮ۪ن تہٕ گانٹن دوران گٔیہِ الہٕ پلہٕ 40,000 سپاہ اتہِ چھۄکہٕ لتہٕ مار۔ نہ اوس لاشن کانٛہہ تُلان، نہ اوسُکھ ترٛاوان۔ پرٛٮ۪تھ اندٕ چھۄکہٕ لد انسان ہٕنٛز چِکھ۔ چِکھ گوٚو مطلب کرٛیک۔ سمجھ چھُوا یِوان گوٚبرو؟ کنن گژھان۔ ہیزی ڈونائٹ اوس بیٛاکھ اکھ، بیٛاکھ۔ سُہ گوٚو یہِ وٕچھِتھ، سُہ اوس ساینس دانٕے، سُہ گوٚو یہِ وٕچھِتھ زبردست۔ تٔمِس گوٚو زر زر، پریشانہِ حال گوٚو۔ تٔمۍ کٔر کینٛہہ لُکن، کینٛہہ وار تھٲیزیو خیال، کینٛہہ لُکن ییٚتہِ تتہِ چھۄکہٕ لدن راحت واتناونہٕ خٲطرٕ لوٗکھ کٔرِن آمادٕ۔ چھۄکہٕ لدن مدد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپس سوئٹزرلینڈ۔ جنگ سۭتۍ سپٕدۍ تبٲہی، چھۄکہٕ لدن ہٕنٛدٮ۪ن گرِکٮ۪ن سۭتۍ گوٚو سُہ۔ تہٕ لہذا تُہۍ تھٲیزیو پوٗرٕ خیال۔ لوٗکن کٔرٕن اپیل زِ جنگس دوران یِم سپاہ چھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ تٔمی چھُ، وارٕ تھٲیِو تُہۍ خیال۔ واریاہو لوٗکو کٔر کِتاب پسند تہٕ 1863 عیسویس منٛز آے اتھ اکھ باضٲبطہٕ رضاکار تنظیٖم بنٲوِتھ ریڈ کراس سوسایٹی ناو تھاونہٕ۔ سمجھ چھُوا یِوان؟ امِچ کٲم ٲس جنگس منٛز سپدن واجنہِ تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ ؤژھ جار گٲمتٮ۪ن لوٗکن ہٕنٛز نَیہِ بحٲلی تہٕ بجٲیی خٲطرٕ انتظام کرُن۔ از چھےٚ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ کٲم کران۔ امہِ تنظیٖمہِ ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہس منٛز۔ سمجھ چھُوا یِوان گوٚبرو؟ خیال تھٲوِو تُہۍ یوکُن۔ تہٕ ریڈ کراس سوسایٹی تنظیٖم چھُ کینٛہہ خاص اصوٗل۔ مثالے تِم اصوٗل کیٛاہ کیٛاہ چھِ؟ انسٲنی قدرن رٲچھ راوٹھ کرٕنۍ، بٲے بنٛدُت پٲدٕ کرُن، انسان سٕنٛدِس زُوس تہٕ صحتس بچاو عزت کرُن، انسانن ہُنٛد دۄکھ کم کرُن، مذہب کِس زٲژ ہٕنٛدِس سیاست کِس ناوس انسانس درمیان تہٕ ورتاو۔ لہذا اوے روٗز یہِ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھۄکہٕ لدن دوا کرنس تام محدوٗد۔ وۄنۍ چھِ یہِ تنظیٖم محتاجن، غریٖبن منٛز کانٛہہ نُقص آسن والٮ۪ن لُکن تہِ مدد کران۔ سمجھ چھُوا یِوان؟ لہذا أتھۍ چھِ ونان ریڈ کراس سوسایٹی۔ لوٗکن ہٕنٛز بحٲلی تہٕ بجٲیی باپتھ چھِ یہِ تنظیٖم پرٛٮ۪تھ ساتہٕ تیار روزان تہٕ تِمن امداد واتناوان۔ بقایا پرو انشاءاللہ أسۍ پگاہ۔